یِم گٔے أزۍ چھِ پاپا کہِ پٔری یِمو چھُ آسان لَو چھِ یِم کَران اَتہِ پیٚیوٕ لَوٕ ترٛٹھ پیٚیوٕ لَوٕ بٮ۪مٲرۍ پیٚیوٕ نارٕ ترٛٹھ ناو منٛز چھو ییٚمہِ یہِ ہسا یہِ مُسلمانَن ہُنٛد گۄڈٕ چھُ وَسان پانَس یِم پھۄکلَس یِم جانو تٲرۍمٕتۍ یِم جانو چھُ پَتہٕ وۄتھان تہٕ پَتہٕ چھُ ژھٕنان یِم تُہنٛدٮ۪ن مالٮ۪ن شرٛاکہٕ تُلِتھ ہَے لوٚگوُ صُبحُک واو کیٛاہ چھُو پَران خاک چھُو پَران یِہوٚے کٔرِہو یِہوٚے پھوشنا اِنسٹاگرٛام فیس بُک وَٹٕس اَپ ایٹسِٹرا ایٹسِٹرا باقٕے لٔگِو نہٕ تھۄکان تہِ ہَتا ٲس چھِ ہاران ٲس سٲرٕے کٔشیٖر نہ یہِ چھُنہٕ فِکرِ تَران تُہٕنٛدۍ یِم لَوَر ہَتا اَوہ مَلکہٕ یِمو تۄہہِ کٔچ تۄہہِ ہِیَن پاگل کورٮ۪ن تۄہے چھُو خوٗن دِوان پَنُن یہِ مول تۄہے خوٗنہٕ سۭتۍ چھُو پالان یہِ پَنُن مول ہَتا یہِ چھُ پانَس لاگان پھٔٹمٕتۍ بوٗٹھ پھٔٹمٕتۍ پَلو مگر تۄہہِ چھُو یہِ ہسا یہِ یٔڈ دِوان گوٗلۍ تۄہہِ چھُو وَنان سورُے ٹایمہٕ وِزِ مگر پَتہٕ ییٚلہِ تۄہہِ جوٲنی منٛز چھُو قدم تھاوان تُہۍ چھُو لاگان ژارُن جانو جانو تہِ کُس یُس زَن تُہنٛدٮ۪ن مالٮ۪ن چھُ پَتہٕ ژھٕنان شرٛاکہٕ تُلۍ تُلۍ ہَتا واوا مَلکٕلۍ یِمو تۄہہِ ہِشَن کورٮ۪ن دوٚپ تُہٕنٛدِس تُہٕنٛدِ مٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ لَو چھا تۄہہِ سۭتۍ کانٛہہ کَران پیٚیہِ وَ لَوٕ بٮ۪مٲرۍ پیٚیہِ وَ لَوٕ ترٛٹھ ہَتَے تُہۍ چھُوا خاک پَران تُہۍ چھُوا زہر پَران پانَس کیُتھ ہا تُہۍ چھُو دَپان یہِ چھُ اَسہِ وُہوَن ہَتَے پیٚیہِ بَے نارٕ ترٛٹھ پیٚیہِ بَے کاژٕ دٮ۪مبَر ہے تُہۍ کَتھ کَتھ چھُو پَران تۄہے چھُو پٔرِتھ گاش تھَکان تۄہے چھُو پٔرِتھ لاگان چیٹِنٛگ کَرٕنۍ تۄہہِ چھُو پٔرِتھ لاگان لَو کَرُن تُہۍ پٔرِتھ چھُو لاگان یہِ ہسا یہِ تہِ تہِ وٕچھُن یِنہٕ یہِ ہسا یہِ اَکھ جٲہِل تہِ وٕچھِ بیٚیہِ یا کاژ تِمَر تۄہہِ ہِیَن کورٮ۪ن ہَتَم أمۍ سٕنٛدۍ مٲلۍ سٕنٛدۍ یِم اَرمان ماجہِ ہِنٛدۍ یِم خاب یِم چھِ ژھٕنان کۄلہِ اہن تۄہہِ چھُوا پانَے گژھان ییٖتۍ بَڑِ جوان تۄہہِ چھو نہٕ مٲلِس ماجہِ ہِنٛز سۄ سختی یادٕے تۄہہِ پیٚیہِ وۄنۍ نارٕ ترٛٹھ تۄہہِ پھٲدرٕ کورٮ۪ن نَے تۄہہِ کٔشیٖرِ ہُنٛد ناو کوٚروٕ بدنام تۄہہِ آیہِ ؤتھری نَٹری تۄہہِ تۄہہِ لوٚگوٕ کیوٚلہٕ نَے یوٗت کیٛاہ چھُ یَتھ لَوَس منٛز تۄہہِ چھُو نہٕ اَمہِ بغٲر یِوان آرام تہٕ سۄکھٕے تۄہہِ چھُو ژھٕنان مول موج مٔشرٲیِتھ تِمَن چھُو شرٛاکہِ سۭتۍ مارناوان گۄڈٕ وٕچھتا پَسنٛد کیٛاہ چھِ یِم کَران لَوَر یُس لَوَر نہٕ یِہِنٛدِس مٲلِس ماجہِ ہِنٛز قدرٕے زانہِ اہن سُہ کَتہِ کَرِوٕ تۄہہِ قدر آبا مَلکٕلۍ موت پیٚیہِ وا لَبہٕ بٮ۪مٲرۍ